أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم شهر رمضان الذي أنزل فيه القرآن صدق الله المولانا العظيم الله تعالى سكن بشمار حمد و ثنا ام پروردگار اس پد کر از امت حضرت احمد مشتبہ محمد رسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم اللہ تعالیٰ سکن بے شمار حمد و ثنا ام رب کائناتن اش ماہ رمضان کس الفاظ و برکت امیدوار کر یت ریتس من حضرت پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلم فرمو امتس یت ریتس من اشواق کس سیت ہمدردی کران بے اشو روز تھاوان غریبن تو غرباتن ہند اشو خیال تھاوان پانونی اشو پیار و محبت کران یہ رت چھو عبادت کرنک رت یت ریتس کرو عبادت یہ توب کرنک رت یت ریتس کرو توب در درگاہ حضرت اللہ جل جلالہ و جل شانہ یت ونان شہر القرآن یعنی یت ریتس اندر سپد در شب معراج نازل قرآن مجید برذات مقدس حضرت تاجدار مدینہ احمد مجتبی محمد رسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم اے بزرگو اے نوجوانو یت ریتس من اشو قرآن مجید قرات قرآن مجید تلاوت کثرت سان کران کیا یہ قرآنک رت یت اندر کرو اللہ تعالیٰ عنایت یت امتس یت متعلق فرمو حضرت رسول برحق صلی اللہ تعالیٰ علیہ وآلہ وسلم کہ قیامت دہ کر یہ قرآن مجید تمن ہند خاطر شفاعت یم ام قرآن تلاوت رات کے وقت آسن کران یہ ماہ رمضان فضیلت وول رت برکت وول رت برکت وول رت یہ رحمت وول رت حضرت پیغمبری آخر الزمان فرمو یت روایت کر حضرت ابو ہریرہ رضی اللہ تعالیٰ فرمو محمد عربی صلی اللہ علیہ وسلم من سام رمضان ایمان و احتسابا یم یست پش سیت خلوص سیت اعتقاد سیت اللہ تعالیٰ سند رضا خطر ماہ رمضان چی روز تھائی اللہ تعالیٰ چی تیم سبکی گنہان تماما مغفرت کران بے فرمو من قام رمضان ایمان و احتسابا یم شخصن یم مسلمانن مسلمان مردن یا مسلمان زنانی یا مسلمان جوانن یا مسلمان جوان کوری یت ماہ رمضانس من نماز تراوی پر کامک مطلب چھتی یم تا نماز تراوی ادا کر یم قیام لیل کر یم رات ذکر کر یم رات کس حصس من تلاوت کر رات کس کی حصس من درود شریف پر رات کس حصس من اللہ تعالی سن بارگاہ من سرو سجود رود تمس اللہ تعالیٰ سبقی گنہن مغفرت کران الحمد للہ یہ ماہ رمضان مبارک یت ونان ماہ مبارک احمدا برسائی ماہ مبارک ماہ رمضان آو اے روزہ دارا چاچی مبارک برکاری آ مبارک اے قرآن مبارک قرآن مجید فرن والا چاچی مبارک برطائی با مبارک اے یت ماہ رمضانس من یہ دعا فرن والا لا الہ الا اللہ ونستغفر اللہ ونسألك الجنة ونعوذ بك من النار یہ دعا پرن والے خدا سن عظمت بیان کرن والے تم سن قادریت بیان کرن والے کیا مستعین حقیقی چھو اصلی مددگار سو حضرت اللہ یس نو ملائکو من نبیینو من صدیقینو من رسولو من شہداؤ من صالحینو من غوثو من قطبو من اقطابو من پیرو من فقیرو من کلندرو من کہتی مخلوق شریک چھو سو چھو وحدہ لا شریک یمک اعلان اس ہشنائی کرن حضرت امیر کبیر میر سید علی حمدینین ہر وقت فجر سندر تی روزینا باللہ تعالی ربن و بالاسلام دینن و بمحمد صلی اللہ علیہ وآلہ وسلم یمک اس حلف چھو تیم طلان چھو خدای سن رب آسنس پیٹ سو وحدہ لا شریک آسنس پیٹ گوہی دیوان تیمک شیخید تیمک چھو نکاح شریک
سُہ چھُ وحدہُ لا شریٖک، مگر تٔمۍ سٕنٛزِ وحدٲنیتَس سۭتۍ چھُ لٲزِمی ملزوٗم توحیٖدَس پٮ۪ٹھ ایٖمان آسُن چھُ تیٚلہِ اللہ تعالیٰ نِش مقبوٗل ییٚلہِ اِنسان ایٖمان اَنہِ بَر رِسالَتہِ حضرت حضرت صلی اللہ تعالیٰ علیہ وآلہ وسلم. تَوَے ہیٚچھناوان حضرت امیٖر کبیٖر میٖر سید علی احمدٲنی اَسہِ اَتھ اورادِ فتحس منٛز، أسۍ پَران تَتھ اَندَر لا الہ الا اللہ وحدہُ لا شریٖک لہ واشہدُ ان محمدن عبدہُ و رسولہُ لا الہ الا اللہ وحدہُ لا شریٖک لہ لہُ الملک ول الحمد علی کُلہِ شاین قدیٖر دہ بارِ کلمے معظم أسۍ پَران اللہ تعالیٰ سٕنٛدِس وحدٲنیتَس پٮ۪ٹھ ایٖمان أنِتھ، بیٚیہِ اَنان أسۍ ایٖمان بَر رِسالتِ حضرت احمد مُشتبہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم. بُزرگو دوستو، یَتھ ماہِ رمضانَس قدٕر کَرو، عزیٖزو یَتھ ماہِ رمضانَس قدٕر کَرو، یہِ ماہِ رمضان کَرِ اَسہِ اِنشاء اللہ عزتُک تاج عطا یَتھ دُنیاہَس اَنٛدَر تہِ تَتھ ٲخرَتَس اَنٛدَر تہِ. حضرت پیغمبر اسلامن فرمو صلی اللہ علیہ وسلم من قام فی لیلت القدر ایمان و احتسابا، ییٚمہِ شخصن ایٖمانہٕ سۭتۍ، یقیٖنہٕ سۭتۍ، خلوٗص سۭتۍ، پَژھِ سۭتۍ، اعتقادٕ سۭتۍ ماہِ مُبارکَس اَنٛدَر اَتھ شبِ قدرِ منٛز شبَس منٛز قیام کوٚر، اَتھ منٛز بیدٲری کٔرٕن، استغفار کوٚرُن در درگاہِ حضرت اللہ، بار بار روٗد پنٛنِس آگَس وَنان لا الہ الا اللہ ونستغفر اللہ ونسألک الجنت ونعوذ بک من النار یا ارحم الراحمین، اے پروردِگار بہٕ چھُسے مغفرت منٛگان، اے پروردِگار بہٕ چھُس جنتُک ژےٚ سوال کران. اللہ تعالیٰ چھُ أمِس بنٛدَس عطا کران تہِ یِم منٛگان چھِ، یِم رٕتۍ رٕتۍ حاجات أمِس ضروٗرت چھِ، اللہ تعالیٰ چھُنہٕ أمۍ سٕنٛدِس منٛگنَس رَد کران، سُہ چھُ غفور الرحیٖم. ؤلِو یِیِو سٲری سٔمِتھ منٛگوس پروردِگارا. عالم اِنسٲنیت چھُ وٕنکیٚنَس پریشان حال، بِلعموٗم چھِ عالمی اِنسٲنیت پریشان حال، مگر بِلخصوٗص چھُ اُمتہِ محمد رسول اللہ. آز ما کٔرِو مُسلمانو خٲلی پنٛنہِ عیالہٕ خٲطرٕ دعا، پنٛنہِ پانہٕ خٲطرٕ دعا، پنٛنہِ زندگی خٲطرٕ دعا، بٔلکہِ رۄبَس ؤنِو عالمی اِنسٲنیت بَچاو، بِلخصوٗص بَچاو اُمتہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم. پروردِگارَس ؤنِو پروردِگارا، یُس یہِ بٮ۪مٲرۍ چھُ وٕنکیٚنَس تاوُر پھیوٗلمُت، یُس یہِ وَبا چھُ پھیلیومُت، کَرونا چھُ پھیلیومُت، اَمہِ وایرَس نِش دِ تَمام اہلِ اِسلامَن پروردِگارَس نجات، تَمام عالمی اِنسٲنیتَس تہِ دِ نجات، کیٛازِ سون پیغمبر چھُنہٕ رحمتَن لِل مُسلِمیٖنٕے یوت کیٚنٛہہ، سُہ چھُ رحمتَن لِل عالمیٖن. تِمَن آو خطاب وَما اَرسَلناکَ اِلا رحمتَن لِل عالمیٖن، تُہۍ سوٗزِو اَسہِ تَمام عالمی اِنسٲنیتہٕ خٲطرٕ رحمتَن لِل عالمیٖن. سُہ چھُ سون نبی برحق صلی اللہ علیہ وسلم. بے شک اَسہِ دُنیاہَس منٛز تہِ رحمتَن لِل عالمیٖن، آخرَتَس منٛز تہِ اہلہِ اِسلامَن ہِنٛدِ خٲطرٕ رحمتَن لِل عالمیٖن، مگر اہلہِ کُفرَن ہِنٛدِ خٲطرٕ چھُ دُنیاہَس منٛز تِمہٕ رحمتَن لِل عالمیٖن. اللہ تعالیٰ تِمَن فرماو وَما کان اللہ یُعذِبَہُم وَأَنتَ فیٖہِم ٹاچِنہٕ بیا، بہٕ کَتہِ کَرٕ تَتھ قوٗمَتَس، تَتھ اُمَتَس عذاب، تَتھ مِلَّتَس عذاب، تَتھ قوٗمَس عذاب یِمَن منٛز جلوٕ گَر چھُ محمد رسول اللہ. مُسلمانو، سانہِ سۭتۍ چھُ، سٲنِس نبی سٕنٛدِ سۭتۍ چھُ کٲفِر تہِ عذابَس منٛز مُبتلا گژھنہٕ نِش بَچان. آز منٛگو پروردِگارَس ماہِ رمضانَس منٛز، پروردِگار اہلِ اسلام تھاوُکھ غلبَس اَنٛدَر، اہلِ اسلامَن دِ کامیٲبی، یِم یَتھ یَتھ جایہِ، یَتھ یَتھ زٔمیٖن کِس حِصَس منٛز یِم چھِ بٮ۪مار اَتھ مرضَس اَنٛدَر گٔمٕتۍ، اہلِ اسلامَن کَرا شفا، اہلِ کٔلمَن کَرا شفا، اُمَتہِ مُسلِمَس کَر پروردِگارا اَمہِ مرضہٕ منٛز بِلخصوٗص آزاد. پروردِگارا بیٚیہِ یُس تہِ اِنسٲنی ذات اَتھ اَنٛدَر چھِ مُلوَس گٔمٕژ تِمَن تہِ کَر شفا. لِہذا بُزرگو دوستو، یَتھ رٮ۪تَس منٛز تھٲیزیو بیٛاکھ خیال کہِ غریٖبَن غُرباتَن ہُنٛد پنٛنِس گامَس منٛز، پنٛنہِ برادٔری منٛز، پنٛنہِ محلَس منٛز کٔرِو صدقات یا باقٕے زکات، یِم کٔرِو جمع، یِم کٔرِو غریٖبَن غُرباتَن، بیواہَن، یتیٖمَن، بے قسم پٮ۪ٹھ خرٕچ، کیٛازِ یتیٖمَن، غریٖبَن، بیواہَن، مِسکیٖنَن ہُنٛد مَدَد کَرُن چھُ سون اِسلٲمی فرض، سون
سون اخلاقی فرض سون سمٲجی فرض لہٰذا چھُس تمام برادری بہٕ التماس کران بالخصوٗص نوجوانن تِم یِن برونٛٹھ کُن اور تِم وٕچھن کتھ کتھ جایہِ چھِ اسہِ غُربت کتھ کتھ اندر چھِ اسہِ مُصیٖبت کتھ کتھ اندر چھِ اسہِ موج بیٚنہِ تکلیٖفس اندر کانٛہہ بُزرگ تکلیٖفس اندر یِمن کرو أسۍ مدد مگر أسۍ تھاوو نہٕ دوٚیمِس اتھس تہِ خبر کینٛہہ پروردِگار دیٖن اہلِ اسلامن تھٲیِن سلامت اہلِ انسٲنیتس تہِ کٔرِن ہدایت پروردِگار کٔرِن اسہِ تہِ ہدایت دیٖنہِ اسلامس پٮ۪ٹھ قایِم تہٕ دٲیِم روزنُک یِم اہلِ اسلامس پٮ۪ٹھ سٲری چھِ آسان کران پروردِگارا تِہنٛزِ تِم چالہٕ کر تِہنٛزِ تِم سٲرسٕے کر سارے ناکام تہٕ مُسلمانن دِ کامیٲبی اسلامُک جھنڈٕ کر دُنہیٖکِس ہر کوٗنس منٛز بُلند بیٚیہِ تھاو اسلامُک جھنڈٕ زِندٕ تہٕ جاوید تہٕ مُسلمان قوم تہِ تھاوُن زِندٕ جاوید عالمِ اسلامس پٮ۪ٹھ عالمِ انسٲنیتس پٮ۪ٹھ تمام ممالِکن پٮ۪ٹھ کر پروردِگارا وٕنکیٚنس رحم بیٚیہِ یژھ اسہِ بیٚیہِ تہِ پننٮ۪ن مسجِدن منٛز واتُن پروردِگارا اسہِ مہٕ کر ژٕ پننہِ بندگی نِش رد سٲری مُسلمان ؤنۍزیوس مےٚ چھُ باسان اسہِ چھُ رۄب رد کران پننہِ بندگی نِش سُہ چھُنہٕ وُنہِ اسہِ قبوٗل کران لہٰذا سٲری مٔنگِوُس بُزرگ ماجہِ بیٚنہِ سٲری پروردِگارا اسہِ یژھ بیٚیہِ مسجِدن منٛز واتُن سانہِ مسجِد چھِ وٕنکیٚنس مرسیا کران تِمن منٛز چھےٚ نٮ۪ماز پرن وٲلی کینٛہہ سانہِ مسجِد چھِ تعمیٖر سپدان یتھ چھُ رسوٗلِ برحقو تہِ فرمووُت سیاتی الناس زمانُن لا یبقا من الاسلام الا اسمه اکھ زمانہٕ واتہِ دُنیاہس منٛز لوٗکن پٮ۪ٹھ تہِ فرمووُکھ کہِ رسوٗلِ پاک صلی اللہ علیہ وسلمو اسلام آسہِ نہٕ مگر اسلامُک آسہِ ناو آسہِ قۄران آسہِ نہٕ مگر قۄرانُک درس آسہِ مساجِدُہُم عامِرَتُن وحیا خرابُم ان ذِکرِ اللہ فرمووُکھ مسجِد آسَن تعمیٖر یِوان کرنہٕ قٲلیٖن آسَن مسجِدن بِچھٲیِتھ مسجِدن آسہِ لالہٕ جوہرٕ لگٲیِتھ مگر مسجِد آسَن غٲر آباد مسجِدن منٛز نماز پرن وٲلۍ تہٕ ذِکر اذکار کرن وٲلۍ دروٗد و سلام پرن وٲلۍ دعا تہٕ توب استغفار کرن وٲلۍ آسَن واریاہ کَم بہرحال اللہ تعالیٰ دِیِن مےٚ تہِ ہدایت تۄہہِ تہِ ہدایت بیٚیہِ کٔرِن اللہ تعالیٰ بیٚیہِ زندگی عطا یِمن معصوٗمن ہٕنٛز زندگی بہار ہٲیِن یِمن بَچن ہُنٛد بہار ہٲیِن پرٛٮ۪تھ ماجہِ ہٲیِن پرٛٮ۪تھ مٲلِس ہٲیِن پَنٕنٮ۪ن شُرٮ۪ن ہُنٛد بہار پرٛٮ۪تھ شُرِس تھٲیِن پَنٕنِس مٲلِس ماجہِ محفوٗظ بیٚیہِ تھٲیِن اَسہِ قٲیِم دٲیِم ہدایتَس اَندَر خٲتمہٕ کٔرِن اَسہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحابہ وسلم وبارک وسلم.